جہنمی دِنۍ جہنمس اندر آلو اللہ تعالیٰ ہس۔ یا رب، دُنیاہس منٛز ٲسۍ نہٕ توحیٖدا مانان، رۄبا تِتھ پٲٹھۍ مانان، تِم ٲسۍ دَپان، "تُہۍ مٔنٛگِو رۄبَن، اَسہِ چھُ پَنٕنۍ سٮ۪ٹھاہ، تِم دِن اَسہِ کۄٹھیو۔" پَتہٕ ییٚلہِ جہنمس منٛز دَزن، یِم رۄبَس سۭتۍ شِرک ٲسۍ کَران، تَتہِ کیٛاہ دِنۍ کرٛٮ۪کھ؟ یا رب، یا رب، یا رب، اقضنا، اقض علینا، ترٛ حظ اَسہِ دِتہٕ موت، اَسہِ دِتہٕ موت۔ مگر رۄب دی نہٕ جواب۔ رِوایتَن منٛز کیٛاہ آمُت، 40 ؤرِیَن دِنہٕ آلو رۄبَس، یا رب، یا رب، ژھانٛٹہٕ ژھانٛٹہٕ ییٚلہِ جہنمس آسن کران، رۄب ما بوزِ کینٛہہ؟ تَمہِ پَتہٕ دِ رۄبَس سٕنٛدِس داروگَس، یُس فرشتہٕ جہنمس منٛز مالک رضی اللہ عنہ علیہ الصلوۃ والسلام جہنمُک داروگ چھُ، سورۃ الزخرف۔ ونادوا یا مالک۔ اَمہِ پَتہٕ دِن آلو کٔمِس؟ جہنم کِس داروگَس مالک علیہ السلامَس۔ لیقض علینا ربک۔ کہ ہے مالک صٲب، تُہٕنٛدِس أمِس رۄبَس حظ پَزِ اَسہِ موت دیُن۔ ترٛ حظ تُہٕنٛدِس رۄبَس پَزِ نا موت دیُن اَسہِ وۄنۍ؟ أسۍ ہے تباہ تہٕ برباد گٔے جہنمَس اندر۔ سُہ کیٛاہ وَنٮ۪کھ اورٕ؟ قال انکم ماکثون، بل انتم ماکثون۔ قال انکم ماکثون۔ سُہ دَپٮ۪کھ، ہے، تُہۍ ہسا چھِو ہمیشہِ ییٚتی روزن وٲلۍ۔ لقد جئناکم بالحق۔ أسۍ آیے نا دُنیاہَس اندر تۄہہِ پوٚز ہٮ۪تھ، قرآن ہٮ۪تھ، توحیٖد ہٮ۪تھ۔ سٲنۍ امام، خطباء، علماء، طلاب العلم، واعظین، تِم ٲسۍ تۄہہِ وَنان حق کیٛاہ چھُ، جنت کیٛاہ، جہنم، شرک کیٛاہ، توحیٖد کیٛاہ۔ لقد جئناکم بالحق ولکن اکثرکم للحق کارہین۔ مگر اکثر ٲسۍ تۄہہِ اندر اتھ حقس بوزنس کیٛاہ گژھان؟ ناپسند کران۔ ادا یارا، کَتہِ دِمو مےٚ انگہٕ توحیٖد، توحیٖد ؤنۍ ؤنۍ۔ وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ۔ روزدار ییٚمِس وۄنۍ کھوورِس اَتھَس اندر کیٛاہ یی دِنہٕ؟ اور سُہ دِیہِ تٔمِس بٕتھِ کِنۍ دِنہٕ کینٛہہ، سُہ کَپٲرۍ دِنہٕ؟ وَرَاءَ ظَهْرِهِ، کمبر پٔتۍ کِنۍ۔ فَيَقُولُ، کیٛاہ وَنہِ جہنمی ییٚمہِ ساتہٕ نامۂ اعمال کھوورِس اَتھَس منٛز رَٹہِ؟ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ دَپہِ، وَے، کاش مےٚ آسہِ ہا وُنہِ حِسابٕے آمُت دِنہٕ۔ سُہ چھُ حظ لٲنہِ منٛزٕے أتۍ تام پرٛاران، وۄنۍ مےٚ آسہِ ہا نہٕ حِساب وُنہِ آمُت دِنہٕ، مگر وۄنۍ آو حِساب دِنہٕ، تباہ تہٕ بربٲدی چھِ لیکھِتھ اَتہِ۔ آلو دَپہِ، يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ۔ تمنا کرِ، وۄنۍ کاش موت آسہِ ہا وُنکیٚس، وۄنۍ موت گوٚژھ یُن۔ يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ۔ مَا أَغْنَىٰ عَنِّي مَالِيَهْ۔ سۭتۍ وۄنۍ دَپہِ، کانٛہہ فٲیدٕ دیُت نہٕ میٲنۍ مالن، میٲنیو اولادو، میٲنۍ مالن۔ مےٚ یوٗت پونٛسہٕ اوس، بہٕ یوٗت زینان اوسُس، سُہ پونٛسہٕ کَتہِ ییٚتہِ بہٕ مۄکلاوٕ ہا پان؟ کانٛہہ فٲیدٕ دیُت نہٕ میٲنۍ مالن مےٚ کینٛہہ۔ رۄب کیٛاہ کران بیان؟ یہِ کیٛاہ وَنہِ؟ مَا أَغْنَىٰ عَنِّي مَالِيَهْ، هَلَكَ عَنِّي سُلْطَانِيَهْ۔ سۭتۍ وۄنۍ دَپہِ ہے، سُہ میون سُہ زِشر، سُے گوٚو ختم۔ نہ سا، بہٕ اوسُس علاقس منٛز زیُٹھ یِوان ماننہٕ، بہٕ اوسُس فلٲنی کھڑپیچ، مےٚ ٲسۍ ساسہٕ بٔدۍ گام ٲسۍ اشور مشور خٲطرٕ یِوان، یہِ ژٕ وَنکھ تی چلہِ۔ سُہ میون زِشر کوٚت گوٚو؟ سُہ مۄکلیو سُہ زِشرٕے پِشرٕے، بہٕ چھُس نہٕ کٕہٕنۍ۔ هَلَكَ عَنِّي سُلْطَانِيَهْ۔ رۄب کرِ آرڈر فرشتن، خُذُوهُ فَغُلُّوهُ۔ فرشتو، تُل سا یہِ رٔٹِوُن۔ فَغُلُّوهُ، أمِس کٔرِو غلال۔ غلال کَتھ چھِ وَنان کٲشِرۍ پٲٹھۍ؟ طوق۔ ییٚلہِ طوق چھِ کران، سُہ چھِ یِوان یِتھ پٲٹھۍ پھنٛدٕ تھاونہٕ ۂٹِس پٮ۪ٹھ۔ تَمہِ سۭتۍ کیٛاہ چھُ گژھان گردن؟ اِنسان چھُ برٛٮ۪کہٕ سٕنٛدِ پٮ۪ٹھ کُکُن وٕچھان۔ ہیوٚر کُن یَتھ یِتھ پٲٹھۍ۔ ثُمَّ الْجَحِيمَ صَلُّوهُ۔ ۂٹِس طوق کٔرِتھ تَمہِ پَتہٕ کوٚت واتنٲیِن؟ جہنمس اندر ترٛٲیِن، توٚتُے واتنٲیِن۔ ثُمَّ فِي سِلْسِلَةٍ۔ تَمہِ پَتہٕ یُس زنجیٖر چھِ نا، چین، 70 ذِرَاعًا فَاسْلُكُوهُ۔ 70 ذراع۔ ذراع چھِ وَنان کھۄنہٕ وۄٹھ ییٚلہِ تُہۍ یِتھ پٲٹھۍ پتھر ترٲیِو، پتہٕ کٔرِو سیوٚد کھڑا یہِ اتھٕ، یۄس یہِ مٔنٛزِم اوٚنٛگجہِ ہُنٛد ٹاپ چھُنہ یہِ، مٔنٛزِم یَتھ مِڈل فِنٛگر چھُ وَنان، یہِ اوٚتَتھ تانٮ۪تھ چھُنہ یہِ برونٛٹھ چھُنہ یِتھ پٲٹھۍ مینان۔ اکھ ذراع، زٕ ذراع، دَپان تَتھ آسن جہنم کِس تَتھ چینہِ، تَتھ زنجیٖرِ 70 ذراع زیچھر۔ فاسلکوہ، یہِ گٔنٛڈِہُن تٔتھۍ۔ کَتہِ؟ اکھ چھَس طوق، بیٚیہِ چھُ جہنمس منٛز ژھانٛٹھ ژھانٛٹھ کران۔